السلام علیکم، اُمید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت و سلامت۔ دوستو، سوشل میٖڈیاہَس پٮ۪ٹھ چھِ وٕنکیٚس اکھ کشمیٖر کِس أکِس پیٖرٕ سٕنٛز اکھ ویٖڈیو کِلِپ واریاہ تیزی سان وایرل چلان۔ اَتھ ویٖڈیو کِلپہِ منٛز چھِ ہاوان یہِ پیٖر کِتھ کٔنۍ چھُ اوسمُت سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پننِس جالس منٛز پھساوان، پتہٕ یِم زن جالس منٛز أہنٛدِس پھسان چھِ آسمٕژ، یِم زن أمِس پٮ۪ٹھ اندھ وشواس چھِ ٲسمٕتۍ کران، تِمن ماجٮ۪ن بیٚنٮ۪ن سۭتۍ کِتھ کٔنۍ چھُ اوسمُت پتہٕ یہِ غلط کران، سُہ سورُے ہاوو تۄہہِ بہٕ اَتھ ویٖڈیوَس منٛز۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، خاص کر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، یِم زن أچھ بنٛد کٔرِتھ یِتھٮ۪ن نفرن پٮ۪ٹھ بھروسہٕ چھِ کران۔ سۄ ویٖڈیو کِلِپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ، یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ میٲنۍ چینل چھِ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، تَمہِ پتہٕ کرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن کَتھ۔ یہِ پیٖر یُتھ ڈاینامِک، یہِ چھُ آز کل جِم تہِ کران، یہِ چھُ باقٕے ایٚگزرسایزز تہِ کران۔ رِیَلی چھُنہٕ یہِ پیٖر کینٛہہ، یہِ چھُ پیٖرن ہٕنٛدٮ۪ن ناوَن پٮ۪ٹھ اکھ کلہٕ فوک چھُ۔ یِم تہِ سانہِ ماجہِ بیٚنہِ چھِ، یۄس تہِ أمِس باسہِ یہِ چھِ اصل، یہِ چھُ تٔمِس پٮ۪ٹھ نظر تھاوان۔ پتہٕ چھُ یہِ وٕچھان کانٛہہ غریٖب گرٕ یُس آسہِ، ییٚتہِ لڑکیے یوت آسن، پتہٕ چھُ تِمن منٛز گژھنٕچ کوٗشِش کران۔ میٖنٕز تِمن چھُ ونان، بہٕ پیٖر یِمہو تۄہہِ تُہنٛدے، مطلب یِم أمِس مٔریٖد چھِ آسان، بہٕ حظ یِمہو نایٹس توٗرۍ۔ پتہٕ چھُ تِمن جود وود کران، پتہٕ چھُ تٔمِس لیڈیٖز پانس کُنتھ مٲیِل کران، یا چھُس مۄٹھ دیٛاوناوان یا باقٕے چیٖز مٲیِل کران، مٲیِل کٔرِتھ چھُ تٔمِس سۭتۍ پتہٕ غلط کران۔ کیسا وٕچھو، أمِس اکھ مُریٖد اوس أمِس پامپرٕ پٮ۪ٹھ۔ پامپرٕ پٮ۪ٹھ ٲس اکھ لیڈیٖزا یِوان، تٔمِس ٲسۍ ہسبنڈ کران منع، ژٕ مہٕ گژھ اور کینٛہہ، ییٚمِس پیٖرٕ سٕنٛز نظر چھَنہٕ ٹھیٖک کینٛہہ، ڈوٚنٛگی پیٖر۔ تٔمۍ کوٚر یہِ مٲیِل، نسا مےٚ چھُ أمِس نِش گژھُن، گولڈن بینگل رٲو مےٚ، اس لیے ہسا گژھٕ بہٕ أمِس نِش، بہٕ وَنَس۔ پیٖر صٲب وَنان کیٛاہ چھُ رِٹرنَس منٛز؟ پیٖر صٲب چھُ وَنان، دَپان چھُ، ژٕ کر حظ کٲم، بہٕ ہسا یِمے ژےٚ تور، ژٕ کَرُن کنوِنس پَنُن خاندار، سۄ چھے ژےٚ رٲومٕژ، بہٕ یِمہٕ نایٹَس اور۔ پَتہٕ چھُس وَنان، دَپان چھُس پیٖر صٲب، ژٕ کر حظ کٲم، ژےٚ حظ دِمے بہٕ کینٛہہ دوا، بے ہوشی ہُنٛد دوا، سُہ دِ سا ژٕ پننِس خاندارس، تٔمِس پیٚیہِ نِندٕر، پتہٕ حظ یِکھ ژٕ راتھ کیُتھ مےٚ نِش۔ آپ خود دیکھ لیجیے کہاں پر ہمارا سماج ہے۔ اور وہ لیڈی بیچاری یا ییٚمِس وَنو مُریٖد، سۄ چھِ ژھٕنان أتی کال ژٔٹِتھ، سۄ چھَنہٕ دُبارٕ کال کران کینٛہہ۔ یہِ گوٚو، بہٕ حظ کرٕ تیٚلہِ یہِ تٔتی۔ پتہٕ چھُ تٔتی بیٚہوان، پتہٕ چھُ تِمن اٹریکٹ کران، پتہٕ اینڈس تامَتھ واتناوان، تِمن سۭتۍ غلط کران۔ یا اِوٕن اگرے تُہۍ وٕچھِو ریٖسنٹلی کیٛاہ چھُ پیٖر صٲب کران، ریٖسنٹلی چھُ یہِ پننہِ مُریٖد دۄن ترٛٮ۪ن دۄہن خٲطرٕ پنُن گرے انان، پتہٕ چھُس تتہِ ٹھہراوان۔ اِوٕن چھُ أمِس نٮ۪برٕ کنٮ۪تھ ملک میڈِکیٹس۔ یُتھُے میٲنۍ ٹیٖمن اتہِ تہِ لگٲو تھوڑا سٹِنگ آپریشن، اتہِ تہِ پرٛژھُکھ لُکن، یِم تہِ چیٖز أمِس ضروٗرت آسن کٲنٛسہِ سۭتۍ غلط کرنس، تِم سٲری چیٖز چھُ یہِ ایویل کران أمۍ سٕے ملک میڈِکیٹس نِش۔ دوستو، ویٖڈیو کِلِپ آسِو تۄہہِ پوٗرٕ وٕچھمٕژ۔ یِتھٮ۪ن اِنسانن ہٕنٛدِ وجہ سۭتۍ چھُ پتہٕ اصلٮ۪ن اِنسانن ہُنٛد تہِ ناو خراب گژھان۔ یتھ ویٖڈیوس منٛز چھِ أسۍ پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن یہِ رِکویسٹ کران کہِ تُہۍ مہ کٔرِو کٲنٛسہِ تہِ اِنسانس پٮ۪ٹھ أچھ بنٛد کٔرِتھ یِتھ کٔنۍ بھروسہٕ۔ بیٚیہِ یہِ تۄہہِ گرن منٛز پنُن مول موج یا خاندار آسِوٕ ونان، تہِ ٲسۍزیو تُہۍ وقتس پٮ۪ٹھ تِہُنٛد مانان۔ بیٚیہِ چھِ أسۍ أمِس بٲیِس تہِ ایپرِشیٹ کران، ییٚمۍ زن أمۍ سٕنٛز اصلیت پوٗرٕ کشمیٖر کٮ۪ن لُکن برٛونٛہہ کنہِ تھٲو۔ تہٕ یِتھٮ۪ن جوانن ہٕنٛز ضروٗرت چھِ بیٚیہِ سٲنِس کشمیٖرس۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام۔ تُہٕنٛز کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کومٮ۪نٛٹَن منٛز ضروٗر۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھُ تۄہہِ سارنٕے خۄدا حافظ۔